السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھُ چلان ماہِ رمضان۔ وارِ منٛز چھِ کینٛہہ کٲم کران، مُجہِ بیول چھِ ترٛاوُن، بیٚیہِ کانٛہہ کانٛہہ بیول چھُ ترٛاوُن، اوٚڑ بیول چھُ زامُت اَصٕل پٲٹھۍ۔ تہِ تہِ ہاومو تۄہہِ بہٕ اَسہِ کیٛاہ چھُ وارِ منٛز کَرُن، أسۍ کیٛاہ کَرو، کیٛاہ ترٛاوو۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرزیو ضروٗر فالو۔ میٲنۍ ویٖوٲرٕس چھِ تِم تہِ کینٛہہ یِم وٲر چھِ کماوان، کِچن گارڈن چھِ بناوان۔ تِمن ہاوٕ بہٕ آز مُجہِ بیول کِتھ پٲٹھۍ گژھِ ترٛاوُن۔ تُہۍ وٕچھِو، ییٚتہِ تہِ چھِ اَسہِ کرٛیور، اَتھ کوٗتاہ آب چھُ، اَتھ منٛز ترٛوو مےٚ، اَتھ یوٗتاہ آب چھُ اَتھ، اَتھ تہِ چھُ 25 رِنٛگ چھِ اَتھ، بیٚکِس کرٛیلِس چھِ 24 رِنٛگ، اَتھ تہِ چھُ ماشاء اللہ سٮ۪ٹھاہ آب۔ وۄنۍ کِتھ پٲٹھۍ ترٛاوو أسۍ مُجہِ بیول؟ بیرٕ کِتھ پٲٹھۍ کھالو أسۍ؟ گرٛیٖن ہاوُس تہِ چھِ اَسہِ ییٚتہِ، اَتھ منٛز تہِ چھُ بیول زامُت، باقٕے بیول تہِ چھُ وومُت۔ زیچھِ مُجہِ بیول کِتھ پٲٹھۍ ترٛاوو أسۍ، سُہ کوٗتاہ بیول اَصٕل چھُ؟ تُہۍ وٕچھزیو یہِ ویٖڈیو اینڈَس تامَتھ، أسۍ کیٛاہ کیٛاہ کَرو۔ تِتھَے پٲٹھۍ بَنٲوزیو تُہۍ تہِ، تِتھَے پٲٹھۍ کٔرزیو تُہۍ تہِ۔ تۄہہِ تہِ لَگیو پَتہ مُجہِ بیول کوٗتاہ آسان چھُ گژھان ترٛاوُن تہٕ بیٚیہِ کوٗتاہ پھل چھُ اَتھ اَصٕل میلان۔ اَتھ چھِ یِتھَے پٲٹھۍ پٮ۪وان یِم بیرٕ دِنۍ۔ ہے، اَجہِ بیرٕ چھَکھ لۄکچہِ کھالان، اَجہِ چھَکھ بَجہِ کھالان۔ کَم چھے شوٗب؟ اگر میٛانہِ بیرٕ وٕچھَکھ نا، یِم چھِ آسان سۄنہٕ سٕنٛز۔ وارِ منٛز چھِ واریاہ محنت لگان۔ وٲر گژھِ صاف تہٕ پاک تھاوٕنۍ، گاسہٕ گژھِ نہٕ وارِ منٛز تھاوُن۔ اَصٕل پٲٹھۍ گژھِ وٲر کماوٕنۍ، پَتہٕ گژھِ وٕچھُن اللہ تعالیٰ کۭژاہ برکت چھِ تَتھ کران۔ ییٚلہِ أسۍ تہِ صاف پاک پٲٹھۍ کٲم کرو، محنتہٕ سان کرو، دِلہٕ سان کرو، تَتھ کامہِ چھِ اللہ تعالیٰ اَصٕل پھل دِوان پَتہٕ۔ گۄڈٕ کھالو سٲرسٕے بیرٕ، پَتہٕ ترٛاوہوس مُجہِ بیول۔ ژٕ چھُکھ خٲلی اَتھٕ سۭتۍ سنٛبھالان زٔمیٖن، کھانہِ سۭتۍ ییٚلہِ نہٕ توٚگی۔ بویا، ژٕ کیٛاہ بیوٗٹھُکھ وَتھ؟ کٔژ رَن چھِ مےٚ تیٚلہِ کَرُن وۄنۍ؟ دۄن ہا؟ پَتہٕ چھِنہ پوشن یِمَن بیرٕ دِنَس یِمَن اَنُن۔ مما ترٛاو یَتھ کَپَس منٛز أڑ ہنا۔ تٔمۍ تھوٚو نہٕ ڈَبہٕ ہوکُن، ترٛاوِ ژٕ یِہوٚے یَتھ منٛز۔ وۄنۍ مۄکلایہِ اَسہِ بیرٕ دِتھ، وۄنۍ ہاومو تۄہہِ مُجہِ بیول کِتھ پٲٹھۍ چھِ ترٛاوان، کوٗتاہ دوٗرَن دوٗر چھِ ترٛاوُن۔ یَتھ منٛز ترٛوو مےٚ مُجہِ بیٲلۍ پھوٚل اَکھ، یہِ چھِ ویوٚٹھ مُجہِ بیول، یہِ چھَنہٕ زٔہِل کینٛہہ، یہِ چھِ گٔنٛزرَن یِوان، یوٗتاہ چھِ یہِ اَصٕل ویوٚٹھ۔ آستہٕ آستہٕ کٔرِتھ چھِ ترٛاوُن، پَتہٕ چھِ معموٗلی میٚژ ترٛاوٕنۍ اَتھ پٮ۪ٹھ، زیادٕ نہٕ کینٛہہ۔ اگر یہِ زیادٕ میٚژِ تَل گژھِ، تیٚلہِ چھِ یہِ لیٹ زٮ۪وان، اس لیے گژھِ میٚژ تھوڑا ہیوٚر کُنُے تھاوُن، کَمٕے گژھِ معموٗلی پٲٹھۍ میٚژ ترٛاوٕنۍ اَتھ پٮ۪ٹھ، پَتہٕ چھِ یہِ جلدی زٮ۪وان۔ دوٗرَن دوٗر چھِ ترٛاوٕنۍ، تہِ تہِ وٕچھِو تُہۍ برٛونٛہہ کُن، کوٗتاہ دوٗرَن دوٗر چھَس بہٕ ترٛاوان۔ یِتھَے پٲٹھۍ ترٛاوُن بسم اللہ کٔرِتھ، اللہ تعالیٰ کٔرِنَس برکت، یِہٕنٛدۍ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ کانٛہہ تہِ بیول وَوَن وِزِ گژھِ یِہوٚے نیت کَرٕنۍ، اللہ تعالیٰ کٔرِنَس برکت۔ ییٖژاہ کٔرِنَس برکت، یِہٕنٛدۍ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ پَتہٕ وٕچھو اللہ تعالیٰ کوٗتاہ پھل چھِ دِوان اَتھ، کۭژاہ برکت چھِ کَران اَتھ سبزی۔ خۄدا کٔرِنَس برکت۔ یَپٲرۍ کِنۍ چھِ یَتھ گرٛیٖن ہاوسَس تَل اَلہٕ کُلۍ ترٛٲومٕتۍ، لٲر کُلۍ ترٛٲومٕتۍ، پَتہٕ چھِ أسۍ یِم کَڑان باقیَن جایَن لاگان، تہِ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن پَتہٕ۔ وۄنۍ حظ بَنہٕ یَتھ منٛز بیٚیہِ بیول۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، کُس بیول چھِ، دھیانَس منٛز تھٲیزیو ناو کیٛاہ چھِ اَتھ۔ یہِ زیچھِ مُجہِ بیول کوٗتاہ اَصٕل چھِ، اَمہِ منٛز چھِ اَسہِ اوٚڑ کوٚڑمُت۔ اَتھ چھُ پاپَن تھوٚمُت پٮ۪ٹھ کاکُد، کیٛازِ راوُن گژھِ نہٕ کینٛہہ۔ اَتھ چھِ MRP 800 لیکھِتھ، اَتھ چھِ 300 ڈِسکاوُنٛٹ گژھان، پَتہٕ چھِ یہِ 500 دِوان۔ مۄہرا رَٹہٕ ہا نہٕ اَتھ منٛز۔ مطلب نار ہیوٗ۔ بس۔ یہِ چھِ ہایبرٛڈ بیول، آرجِنَل بیول۔ اَتھ چھُنہٕ اَکھ پھوٚل تہِ ضایع گژھان کینٛہہ۔ نہ چھِ آسان یہِ کٲڑۍ بیول، نہ چھِ آسان یہِ کون چھِ وَنان کیٛاہ تام سۄ ژھۄژ آسان منٛز۔ یہِ چھِ آسان اَصٕل بیول ثوبوٗتٕے۔ وۄنۍ ترٛاوٕ یَتھ ہَنَس، تَمہِ پَتہٕ گژھٕ بہٕ گَرٕ، پَرٕ بہٕ نٮ۪ماز، پَتہٕ رَنو۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، بیول کوٗتاہ دوٗر دوٗر چھِ أسۍ ترٛاوان۔ بیرَن پٮ۪ٹھ گژھِ بیول ترٛاوُن، اگر روٗد زیادٕ تہِ چھُ پٮ۪وان، پَتہٕ چھِنہٕ یہِ مُجہِ بیول خراب گژھان کینٛہہ۔ بیرٕ پٮ۪ٹھ چھِ آب بۄن کُن پَشپان، یِمَن نالٮ۪ن کُن چھِ آب پَشپان، مُجہِ بیول چھُنہٕ خراب گژھان کینٛہہ۔ وۄنۍ مۄکلو اَسہِ سٲرسٕے ترٛٲوِتھ، بہٕ نیرٕ گَرٕ۔ اَمہِ منٛز چھِ کینٛہہ بیرٕ ترٛاونہِ، تِمَن ترٛاوِ مٔمی تہٕ بیٛاکھ ہِش بیٚنہِ پانَے۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد اوس، چَنَل کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ کُس کُس چھُ کِچَن گاڈَن کَران، کُس چھُ وٲر کَماوان زیادٕ پانَس، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ فیس بُکَس پٮ۪ٹھ اگر کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ مےٚ چھِ اُمید أزیُک ویٖڈیو آسہِ میٛانٮ۪ن ویٖوٲرسَن پَسنٛد آمُت۔ اگر پَسنٛد آسٮ۪کھ آمُت، تِم کَرَن ضروٗر چَنَل سَبسکرٛایب۔